السلام علیکُم ویٖوٲرٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ اَکھ خاص ریسِپی۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمٕتۍ ییٚتٮ۪تھ ایگ ژور۔ یِم ترٛاوو أسۍ اَتھ تیٖلَس منٛز، کَرَکھ فرٛاے گۄڈٕنٮ۪تھ۔ پَتہٕ کَڑوکھ أسۍ یِم تیٖلہٕ منٛز نٮ۪بَر اَکہِ اَکہِ۔ یِم چھِ الگ الگ بَناوٕنۍ، اَکھ اَکھ۔ ٹھوٗل کٔرۍ اَسہِ فرٛاے، ترٛوو اَسہِ یَتھ منٛز بسم اللہ کٔرِتھ گَنٛڈٕ۔ گَنٛڈٕ کَرو أسۍ اَصٕل پٲٹھۍ فرٛاے۔ گَنٛڈٕ چھِ کَرٕنۍ ہلکہٕ فرٛاے۔ أسۍ ترٛاوو اَتھ منٛز مصالہٕ، میتھ، بیٚیہِ ترٛاوو أسۍ اَتھ بٲدیان پوڈَر، مرژٕوانٛگَن، لیٚدرِ چمچہٕ اَکھ، نُنہٕ چمچہٕ اَکھ، کَرو أسۍ یہِ مِکٕس۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز دۄدٕ گِلاس اَکھ، اوٚڑ گِلاس کَرو أسۍ اَتھ منٛز آب ایڈ۔ وۄنۍ کَرو أسۍ بسم اللہ کٔرِتھ یِم ایگ، یِم اَسہِ گۄڈٕنٮ۪تھٕے ٲسۍ تھٲومٕتۍ بَنٲیِتھ، یِم کَرو أسۍ أتھۍ سۭتۍ ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ یہِ کَوَر کٔرِتھ، ییٖتِس کالَس یہِ بویِل اَکھ اَنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، سون ریسِپی چھِ ریڈی۔ وۄنۍ کَڑو أسۍ یَتھ سٔرو یَتھ بانَس منٛز۔ بسم اللہ۔ أسۍ کَرو ییٚتنَس یہِ چیک، تُہۍ ہیٚکِو وٕچھِتھ۔ سٲنۍ ریسِپی چھِ ریڈی۔ اگر تۄہہِ سٲنۍ ریسِپی پسنٛد آسیو آمٕژ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر۔ اللہ حافظ۔